ترٛیش بٲگراوِ چانہِ موٗجوٗب۔ آز ہا چھُکھ اَڑٕ سیُنٕے آکھ کھٮ۪وان۔ آز چھُکھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز آو اکھ دردناک حادثہٕ پیش أکِس نوجوان لڑکس۔ دوستو، یُس تۄہہِ ڈِسپلے پٮ۪ٹھ فوٹو بوزُن دوستو، أمِس سۭتۍ چھُ آمُت اکھ دردناک حادثہٕ پیش دوستو۔ دوستو، تۄہہِ تہِ کرو اکھ ویڈیو کلپ گۄڈٕ پلے، تَمہِ پتہٕ کرو تۄہہِ اتھ بارس منٛز بیٚیہِ مزید کتھ دوستو۔ ویڈیو کلپ پلے کرنہٕ برونٛہہ اکھ لۄکُٹ رِکویسٹ کران دوستو، تُہۍ چھِو سٲنۍ ویڈیو کنٹِنیو بیٚیہِ فُل، تۄہہِ چھُ گژھان پتہٕ سبسکرایب کرُن مٔشتٕے، اس لیے دبٲیِو گۄڈٕ سبسکرایب بٹن، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ چلو گۄڈٕ کرو تۄہہِ تہِ یہِ ویڈیو کلپ پلے، اَمہِ پتہٕ کرو مزید اتھ بارس منٛز کتھ أسۍ۔ السلام علیکم، بہٕ چھَس سارنٕے لُکَن اپیٖل کران، بہٕ چھَس عُبید صٲبَس اپیٖل کران، مےٚ کِتھ کٲٹھۍ چھُ بنوومُت یہِ گرٕ؟ مےٚ چھِ مُسافِری تُجمٕژ، مےٚ چھِ فقیٖری تُجمٕژ، مےٚ چھے پَیی مےٚ کِتھ کٲٹھۍ پَرنووُکھ۔ اگر کُنہِ گرس پیوٚکھ، اگر تپھ چھُے، اگر کانٛہہ دود چھُے، ژٕ وَن یِمن گرٕ والٮ۪ن یا وَتہِ پَکان چھُکھ، کُنہِ جایہِ پیوٚکھ، یِمن وَن، دَپُکھ، بہٕ کَمہِ گامُک چھُس، بہٕ کٔمِس ماجہِ ہُنٛد چھُس، مٲلۍ سُنٛد چھُس۔ تِم چھِ سوختہٕ گٔمٕتۍ وٕنکیٚنَس۔ وَن کٲنٛسہِ سۭتۍ کر رٲبطہٕ، اگر نہٕ فون نمبر چھُے، کینٛہہ چھُے، کَتٮ۪ن چھُکھ پیوٚمُت، ژٕ وَن یِمن، دَپُکھ، مےٚ نِیِو گرٕ۔ اگر کُنہِ ہسپتالس منٛز چھُ، مےٚ دِیِو واپس۔ میانہِ رۄبا، مےٚ چھُ ژےٚ دیُتمُت، مےٚ چھُنہٕ کُنہِ اوٚنمُت، مگر ژٕ دِن مےٚ واپس۔ بہٕ چھَس اپیٖل کران عُبید صٲبس، ہا عُبید صٲبا، اگر ژٕ کُنہِ جایہِ چھُکھ، اگر پیوٚمُت کوٚرمُت چھُکھ، اگر تپھ چھُے، مےٚ چھُ پَیی ژٕ چھُکھ مےٚ تپھ لد، تَمہِ گرِ تہِ اوسُے ژورن دۄہن ہُنٛد تپھ۔ ژےٚ چھُ ژھوٚرُے نُن چاے دام، ہا عُبید صٲبا۔ ہا ژٕ چھُکھ نا 5 کِلوٗ ترٛیش دۄہس چٮ۪وان، بہٕ چھَس نا تھاوان مےٚ زن ترٛیش بٲگراوِ چانہِ موٗجوٗب۔ آز ہا چھُکھ اَڑٕ سیُنٕے آکھ کھٮ۪وان۔ آز چھُکھ نا اَڑٕ سیُنٕے آکھ کھٮ۪وان۔ آز ہے سیوٕ آکھ پَرواے دِوان کینٛہہ۔ آ بہٕ سیوٕ آکھ پَرواے دِوان کینٛہہ۔ آ مےٚ یِیِو گرٕ۔ آ لُکو، اگر کانٛہہ بوزان چھُو، اگر کُنہِ جایہِ چھُو۔ أمِس یِیِن اَسہِ پۄپھن ہُنٛد اِنصاف آر۔ یہِ چھُ اَسہِ نِش ژورِ دۄہہِ پانٛژِ دۄہہِ واتان۔ مہربٲنی کٔرِتھ أنۍ تون اَسہِ یہِ پَنُن شُر گرٕ۔ یِم چھِ پٔترِ لارِ آمٕتۍ۔ میٛانہِ خۄدایا، سون یی تَنس اِنصاف دار۔ بیٚیہِ یی تَنس گۄڈٕ یِمن بارنٮ۪ن ہُنٛد، یِم چھِ لار تہٕ دار وٕنکٮ۪ن میٛانہِ خۄدایا لٔگمٕتۍ۔ یِمن ہُنٛد یِن آر کَتٮ۪ن کیٛاہ آسہِ۔ أمِس أنِن اَسہِ فوری طور گرٕ، بیٚیہِ چھِس نہٕ أسۍ کِہیٖنۍ وَنان۔ أسۍ خۄش، أسۍ ٲسۍ دَپان، یہِ چھُ پاس نیران، فٔسٹ یِوان۔ أسۍ ٲسۍ أمِس اِنتظارَس 3 پیچنہِ۔ أسۍ ٲسۍ خۄش۔ ییٚتہِ درٛاو، اَسہِ ووٚن، بہٕ چھَس دوٗرٕے پَہمَتھ چھِ أسۍ۔ پَتہٕ یہِ ہسا یہِ ووٚن یِمو، دوٚپُکھ، ہَتَے، سُہ گوٚو 4 بَجہِ۔ 4 بَجہِ کوٚرُن فون، صُبحن چھُ سکوٗل گوٚمُت، کٕلاس تہِ چھُن تۄہہِ دیُتمُت۔ 4 بَجہِ چھُ أمۍ فون پَتہٕ کوٚرمُت۔ کہہِ تام پٮ۪ٹھ کوٚرُن فون، دَپان، سُہ تہِ آو سُچ بنٛد، زَن دِژہٮ۪س تھپھ خبر کٔمۍ۔ تَتہِ پٮ۪ٹھ چھُ آز شیٚیِم سٔتِم، نہ چھُ تَنہٕ پٮ۪ٹھ نوٚنُے، نہ چھُ کِہیٖنۍ۔ وۄنۍ چھَسو بہٕ تہِ وَنان خۄداے سٕنٛدِ طرفہٕ، اگر کُنہِ جایہِ آسہِ، اَسہِ چھِ 2 وٲرۍ دَہ چھِ اَسہِ گٔمٕتۍ، اَسہِ دِتون پَنُن یہِ اولاد۔ دوستو، مےٚ چھُ اُمید تۄہہِ آسہِ یہِ ویڈیو کلپ مُکمل وٕچھمٕژ۔ دوستو، یُس تُہۍ یہِ موج چھِ وٕچھان، یہِ زنان چھِ دوستو وٕچھان، أمۍ سُنٛد یُس نیٚچوٗ چھُ لاپتہ گوٚمُت دوستو، یہِ چھُ گُمشُدٕ گوٚمُت دوستو۔ دوستو، اگر تُہۍ شیئر کٔرِو، تۄہہِ مِلیو اکھ صدقہ جاریَس منٛز اکھ جاے پنٕنۍ دوستو۔ تُہۍ کٔرِو ویڈیو شیئر، بلکہِ تُہنٛدِ اَکہِ شیئر سۭتۍ دوستو مِلیو أمۍ سُنٛد نیٚچوٗ واپس دوستو۔ بیٚیہِ کٔرۍزیو کمنٹس منٛز ضروٗر دُعا أمِس خٲطرٕ، أمِس گوٚو جلدی پنُن نیٚچوٗ گرٕ واتُن دوستو۔ چلو، اگر بدل کانٛہہ اپڈیٹ دوستو، تیٚلہِ کَرٕ سُہ ییٚتھۍ چینل پٮ۪ٹھ اپلوڈ دوستو۔ مِلو بدل کُنہِ ساتہٕ، کَرِ اِجازت۔ السلام علیکم۔